اَسَلامُ علیکُم. آز بَناوو أسۍ سیٖکہٕ تُجہِ، تِم تہِ کۄکرَس تہٕ مازَس یِکوَٹَے. یِم چھِ گَرکُلی صاف تہِ تہٕ بیٚیہِ چھِ یِم مَزٕدار تہِ، بَناونَس منٛز تہِ چھِ واریاہ سَہَل، تہٕ وۄمید چھِ زِ تۄہہِ یِنو یِم ضٔروٗر پَسنٛد. تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع أزچہِ سیٖکہٕ تُجہِ. بِسمہِ اللہ. تُجہِ بَناونہٕ باپَتھ چھِ مےٚ یہِ 1 کِلوٗ مَژھ نِمٕژ تہٕ بیٚیہِ چھِ مےٚ یہِ 1.5 کِلوٗ کۄکَر سیٖنہٕ نیُمُت، تہٕ أتھۍ بَناوو أسۍ مِکس یِم ماز تُجہِ تہٕ بیٚیہِ یِم کۄکَر تُجہِ. مےٚ نِیو یہِ چاپِنٛگ بورڈ تہٕ أتھۍ پٮ۪ٹھ کَرٕ بہٕ یَتھ مازَس نیُک نیُک ییٚمہِ شراکہِ سۭتۍ، اَتھ تھاوٕ بہٕ نِکۍ نِکۍ پھٔلی، زیادٕ ییٚٹھۍ تھاووس نہٕ کینٛہہ، تہٕ یہِ تھاوٕ بہٕ یَتھ بانَس منٛز جمع کٔرِتھ، تہٕ یِتھَے کٔنۍ کَرو أسۍ کۄکَر سیٖنَس تہِ نِکۍ نِکۍ پیٖس. نیُک نیُک کٔرِتھ تھٲے مےٚ یِم الگ کُن پَلیٹَس منٛز، یَپٲرۍ کَرو أسۍ مَسالہٕ تَیار. مےٚ نِیو یَتھ تایہِ منٛز 3 چَمچہٕ پھل تیٖل، یہِ کَرو أسۍ گَرم. یَپٲرۍ نیوٗ مےٚ پیالَس منٛز یِم 2 چَمچہٕ مَرژٕوانٛگَن پاوڈَر، تہٕ اَتھ ترٛاو بہٕ آبہٕ قطرٕ تہٕ یہِ رَلاوَن بہٕ اَصٕل پٲٹھۍ. یَتھ بَناو بہٕ پیسٹ تہٕ أسۍ ترٛاوو یَتھ گَرم تیٖلَس منٛز یہِ تہٕ أسۍ تَلو یِم. تَلنہٕ سۭتۍ چھِ یِمَن مَرژٕوانٛگنَن یہِ کرٛٮ۪ٹھ ژَلان، تہٕ یہِ چھُ واریاہ اَصٕل پیسٹ بَنان. وٕچھِو حظ یہِ چھُ تَیار وۄنۍ. تہٕ یَپٲرۍ اوٚن مےٚ وۄکھلَس منٛز یہِ رُہُن تہٕ أدرَک، یہِ دَگاو أسۍ صحیح پٲٹھۍ تہٕ بَناوہوس پیسٹ. وٕچھِو حظ یہِ چھُ تَیار. تہٕ اَمہِ پَتہٕ أنۍ مےٚ 2 بانہٕ. یَتھ بٔڑِس بانَس منٛز ترٛاو بہٕ یِم ماز پیٖس تہٕ یَتھ لۄکٹِس بانَس منٛز ترٛاو بہٕ یِم کۄکَر پیٖس تہٕ یَتھ ترٛاو بہٕ رۄہنہٕ چَمچہٕ 2 یَتھ مازَس سۭتۍ، تہٕ کۄکرَس سۭتۍ ترٛاو بہٕ رۄہنہٕ چَمچہٕ 1. یَتھ مازَس ترٛاو بہٕ یہِ میٖٹ مَسالہٕ 1 چَمچہٕ، تہٕ یَتھ کۄکرَس ترٛاو بہٕ چِکَن مَسالہٕ 1/2 چَمچہٕ. بیٚیہِ ترٛاوہوس لیٚدرِ چَمچہٕ 1/2. بیٚیہِ ترٛاوَس بہٕ یہِ دانہِ وَل پاوڈَر 1 چَمچہٕ تہٕ یَتھ ترٛاوو 1/2 چَمچہٕ. بیٚیہِ ترٛاو بہٕ یہِ بٲدیان پاوڈَر 1 چَمچہٕ. بیٚیہِ ترٛاو بہٕ یہِ 200 ml زامہٕ دۄد بٲگرٲیِتھ دۄنوٕنی مازَس تہِ تہٕ کۄکرَس تہِ. زامہٕ دۄد ترٛٲیِتھ ترٛاو بہٕ یَتھ 30 ml سِرکہٕ بٲگرٲیِتھ. 10 ml ترٛاوو مازَس تہٕ 10 ml ترٛاوو یَتھ کۄکرَس. تہٕ بیٚیہِ ترٛاوہوس نوٗنہٕ پیوٗنٛتاہ تہِ. نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان پنٛنہِ حِساب ترٛٲیِو تُہۍ. بیٚیہِ ترٛاوہوس یہِ مَرژٕوانٛگَن مَسالہٕ یُس اَسہِ تَیار کوٚر تِلَس سۭتۍ. یہِ ترٛٲیِتھ رَلاوو أسۍ وۄنۍ یہِ اَصٕل پٲٹھۍ، کَرہون أسۍ مِکٕس. یہِ گژھِ سورُے رَلُن یَتھ مازَس سۭتۍ، تہٕ یہِ کۄکرُک تہِ رَلاوہون. تہٕ تَیار کٔرِتھ تھاوہون أسۍ وۄنۍ یہِ راتَس میرِنیٹ کَرنہٕ خٲطرٕ. پٮ۪ٹھ تھاوو أسۍ ڈَکھنہٕ تہٕ پیٛارو أسۍ راتَس. راتَس میرِنیٹ گٔژھِتھ صُبحَس کیُتھ کَرہون أسۍ وۄنۍ یہِ چیک، تہٕ وۄنۍ لاگو أسۍ تُجہِ بَناونہِ. مےٚ چھِ یِم سیٖکھ، تہٕ یِمنٕے سیٖکھَن لاگو أسۍ گۄڈنٮ۪تھ یِم کۄکَر تان، تہٕ تُجَن لٲگِتھ تھاوو أسۍ یِم الگ کُن پَلیٹَس منٛز. عبیل خان، تۄہہِ چھُوا چِکَن گژھان خۄش کِنہٕ مَٹَن؟ باربیکیو چِکَن. چِکَن اچھا، تۄہہِ تَوَے بَنٲو مےٚ أمۍ سٕنٛدِ خٲطرٕ چِکَن باربیکیو. اَمہِ پَتہٕ لاگو أسۍ یِم ماز یِمَن تُجَن یِتھَے کٔنۍ اَکہِ اَکہِ، تہٕ تھاوہوکھ پَلیٹَس منٛز الگ کُن، تہٕ دۄنوَے پَلیٹ چھِ اَسہِ تَیار. تہٕ یُس اَسہِ یہِ مَسالہٕ چھُ یہِ کَرہون أسۍ سِنِس منٛز تہِ اِستعمال، تہٕ یَپٲرۍ زالو أسۍ وۄنۍ اِنگیٖٹھ. اِنگیٖٹھَس منٛز ترٛایہِ مےٚ یِم ژِنہِ. یِم ژِنہِ چھےٚ مےٚ بازرٕ مٔلۍ اَنِمَژٕ. یِم چھِ لَگان تُجہِ بَناونَس واریاہ اَصٕل، تہٕ بیٚیہِ چھِ یِم دَزان تہِ جان پٲٹھۍ. وٕچھِو حظ اِنگیٖٹ دٔز، اِنگیٖٹ چھِ تَیار، تہٕ وۄنۍ ترٛاو بہٕ اَکہِ اَکہِ یَتھ پٮ۪ٹھ یِم ماز تُج تہٕ کۄکَر تُج دۄنوَے، تہٕ وۄنۍ لاگوکھ أسۍ یِم بٕزنہِ، تہٕ پٮ۪ٹھٕ دِمو أسۍ اَتھ ہوا دَکہٕ تہِ ییٚمہِ جِلدٕ سۭتۍ. وٕچھِو حظ آرام سان یِن وۄنۍ یِم بٕزنہٕ، تہٕ یُتھُے یِم وۄنۍ تَیار گژھن، تہٕ یَتھ مَتھو أسۍ پٮ۪ٹھٕ ییٚمہِ برٛشہِ سۭتۍ گٮ۪و، تہٕ تیٖل چھُ مےٚ یِکوَٹَے رَلومُت، تہٕ یہِ مَتھو أسۍ اَتھ پٮ۪ٹھ. اَمہِ سۭتۍ چھُ اَتھ کَلَر کھَسان اَصٕل، بیٚیہِ مَزٕ تہِ گژھان، تہٕ باقٕے تُجہِ تہِ کَرہوکھ أسۍ یِتھَے کٔنۍ تَیار. حابِلا رَچہِ پنٛنہِ 2 چِکَن تُجہِ، یِم چھِ اَسہِ ماز تُجہِ تَیار گژھان. تہٕ ماز تُجہِ تہِ تہٕ کۄکَر تُجہِ چھِ سانہِ تَیار، تہٕ وۄنۍ لاگَکھ بہٕ یِم یَتھ پَلیٹَس پٮ۪ٹھ. وٕچھِو حظ ماشاء اللہ، یَپٲرۍ چھِ مےٚ یِمَن گَنڈَن گول گول رِنٛگہٕ بَنامژٕ، تہٕ بیٚیہِ چھِ مےٚ یِم لیٚمبۍ کھانٛڈ کٔرِتھ تھٲمٕتۍ، تہٕ یِم سَجاوہوکھ أسۍ اَمی سۭتۍ. بیٚیہِ چھِ مےٚ یہِ مُجہِ ژیٚٹِنۍ، تہٕ بیٚیہِ چھِ مےٚ یہِ گَنڈٕ ژیٚٹِنۍ، تہٕ أتھۍ سۭتی کھٮ۪مہوکھ أسۍ یِم. تہٕ بیٚیہِ چھِ مےٚ یہِ ژۄچہِ تَیار تھامژٕ کٔرِتھ، تہٕ یِمَن کَرو أسۍ منٛزباگ 2 کھانٛڈ، تہٕ یِم ژۄچہِ کھٮ۪مہوکھ أسۍ یِمنٕے تُجَن سۭتۍ. وٕچھِو حظ ماشاء اللہ مَزٕدار تُجہِ، تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزچہِ تُجہِ پَسنٛد آمژٕ، تہٕ تُہۍ تہِ بَنٲیزیو تہٕ ؤنۍزیو اَسہِ کِژھٕ باسیو تۄہہِ یِم تُجہِ. مےٚ سۭتۍ چھُ حابِل صٲب، وۄنۍ وَنہِ اَسہِ کہِ کِژھٕ چھِ یِم تُجہِ بَنیمژٕ. بِسمِ اللہ.
کِسٹی چھا؟ آ زبردست. آ چلو.